لاکھ لاکھ شُکر احسان تہٕ فضل، یِم پروردگارِ کائناتن أسۍ پننیو گرو منٛز کٔڑۍ، امہِ پتہٕ دیُتُن اَسہِ پننِس عظیٖم گرس منٛز یِنُک توفیٖق۔ پروردگارِ کائناتس کُن بے حد حمد و ثنا، یِم پروردگارِ کائناتن أسۍ تا حیات تھٲے کہِ اَسہِ سپدیو بیٚیہِ عید الفطر کِس موقعہٕ پتہٕ بیٚیہِ یہِ استقامت کہِ اَسہِ گوٚو بیٚیہِ پانہٕ ؤنۍ ملاقات یتھ جامع مسجد شریفس اندر۔ یہِ چھُ پروردگار رحمان سُنٛد اَسہِ پٮ۪ٹھ کرم۔ اللہ رب العزتن تھٲے أسۍ تیٖتِس کالس تا حیات کہِ اَسہِ لوٚب بیٚیہِ پننہِ زندگی منٛز یہِ جمعۃ المبارک۔ أکِس اِنسانس چھُنہٕ کٕہٕنۍ تہِ فخر کرنٕچ ضروٗرت یا گُمنڈ کرنٕچ ضروٗرت، کیازِ کہِ کُنہِ تہِ ساتہٕ ہیٚکہِ یہِ اِنسان موتُک شِکار سپدِتھ۔ کُنہِ تہِ ساتہٕ ہیٚکہِ ییٚمِس اِنسانس زندگی ہُنٛد یہِ ژرٛونٛگ بُجِتھ، کُنہِ تہِ ساتہٕ ہیٚکہِ یہِ اِنسان ییٚمہِ دُنیا اندر انتقال کٔرِتھ، کیازِ کہِ بظٲہِر چھُ أمِس اِنسان سٕنٛدِ خٲطرٕ یتھ دُنیاہس آمُت حدیث کہِ مبارکس اندر واضح قرار دِنہٕ، اے دُنیاہس اندر زندگی بسر کرن والہِ اِنسان، یہِ دُنیا چھُ چانہِ خٲطرٕ قٲد خانہٕ۔ گوٚو ییٚمہِ ساتہٕ اتھ حدیثس منٛز ژےٚ تہٕ مےٚ یہِ وننہٕ آو کہِ یہِ چھُے قٲد خانہٕ، قٲد خانُک مطلبٕے چھُ آسان، اتھ منٛز چھُ آسان اِنسان بنٛد، اور انتظار چھُ أمِس قٲد وٲلِس آسان، یُس بنٛد چھُ آسان، کہِ وقتا واتہِ بہٕ گژھٕ رِہا، وقتا واتہِ مےٚ کڑن ییٚتہِ ضروٗری، مےٚ تھاون نہٕ یتھ قٲد خانس منٛز ہمیشہِ کینٛہہ۔ یِتھے پٲٹھۍ چھُ أکِس اِنسانس حدیث کہِ مُطابق یِوان اکٕے کٲم ہٮ۪نٕچ کوٗشِش دِوان، حدیثس اندر زۄن پاونٕچ کوٗشِش یِوان کرنہٕ۔ اے اِنسان، یِہوٚے مثالا تھاو پانس، دُنیاہس منٛز ییٚلہِ ژٕ آسان چھُکھ، ییٚلہِ ژٕ پکان چھُکھ، وۄتھان چھُکھ، بیٚہوان چھُکھ، کھٮ۪وان چھُکھ، ژٕ زٲنۍ زِ نہٕ یہِ سٲلِم چھُ میون، ژٕ زٲنۍ زِ نہٕ باغات چھِ میٲنۍ، ژٕ زٲنۍ زِ نہٕ مکانات چھُ میون، ژٕ زٲنۍ زِ نہٕ یہِ علاقہٕ چھُ میون، ژٕ زٲنۍ زِ نہٕ یہِ گام چھُ میون، ژٕ زٲنۍ زِ نہٕ بہٕ چھُس یتھ، یہِ ہسا یہِ مُلکس پٮ۪ٹھ حُکمران، بہٕ مَرٕے نہٕ زانٛہہ۔ نہ، نہ، اگر ژٕ خبر کوتاہ تہِ آسکھ، خبر کوتاہ تہِ آسکھ یتھ دُنیاہس پٮ۪ٹھ راج تاج کرن وول، خبر کوتاہ تہِ آسکھ زٔمیٖنس پٮ۪ٹھ قبضہٕ کرن وول، مگر اکھ نہ اکھ ٹایم واتہِ، اکھ نہ اکھ دۄہ واتہِ، اکھ نہ اکھ گھڑی واتہِ، اکھ نہ اکھ ساعت واتہِ، اکھ نہ اکھ لمحات واتہِ چانہِ زندگی منٛز، ییٚمہِ ساتہٕ ژےٚ یہِ سٲلِم پیٚیی ترٛاوُن، ییٚمہِ ساتہٕ ژےٚ گرٕ تہِ پیٚیی ترٛاوُن، اہل و عیال تہِ پیٚیی ترٛاوُن، زٔمیٖن جایداد تہِ پیٚیی ترٛاوٕنۍ، باغات پیٚیی ترٛاوٕنۍ، پنٕنۍ حُکمرٲنی پیٚیی ترٛاوٕنۍ۔ ہر کٲنٛسہِ اِنسانس چھُ یِوان ہٮ۪س دِنہٕ حدیث مبارکس اندر، اے اِنسان، اتھ غلط فہمی منٛز روٗزِ نہٕ کہِ دُنیا چھُ چانی خٲطرٕ، مگر تمہِ پتہٕ تہِ آو یِوان یہِ چھُے قٲد خانہٕ۔ یِم نعمژٕ دُنیاہس اندر ژٕ وٕچھان چھُکھ یا کھٮ۪وان چھُکھ یا استعمال چھُکھ کران یا یِمن نعمژن پٮ۪ٹھ ژٕ فخر چھُکھ کران یا یِم نعمژٕ پروردگار رحمان ژےٚ سوزان چھُے، نتہٕ یہِ سونٛچکھ، شاید چھُ مےٚ ییٚتی روزُن ہمیشہِ۔ نہ، نہ، یِم دِژے پروردگار کائناتن یتھ دُنیاہس اندر ژےٚ نعمتہٕ، ژٕ کرکھ زندگی بسر، مگر لاسٹس چھُے ژےٚ یہِ دُنیا ترٛاوُن اور ژےٚ چھُے مے برونٛٹھ کَنہِ بیٚیہِ یُن، مے برونٛٹھ کَنہِ چھُے بیٚیہِ حٲضِر گژھُن۔ امہِ خٲطرٕ چھُ أکِس اِنسانس یتھ دُنیاہس اندر محنت کرٕنۍ، امہِ خٲطرٕ چھُ أکِس اِنسانس یتھ دُنیاہس اندر یتھ زندگی پٮ۪ٹھ غور کرُن، پننِس پانس پٮ۪ٹھ غور کرُن۔ توے فرموو پروردگار رحمانن قرآن مقدسس اندر، اللہ رب العزت چھُ فرماوان، دپان، "ولتکن منکم امۃ یدعون الی الخیر۔" اللہ رب العزت چھُ فرماوان، دپان، اے روئے زمینس پٮ۪ٹھ زندگی بسر کرن والیو میانیو بندو، "ولتکن منکم"، تۄہہِ منٛز گٔژھ اکھ جماعت آسٕنۍ سُہ، تۄہہِ منٛز گوٚژھ اکھ گروہ آسُن سُہ، تۄہہِ منٛز گوٚژھ اکھ، یہِ ہسا یہِ میٲنۍ بنٛدٕ چھِ، اکھ جماعت آسٕنۍ سُہ تہِ۔ کٕم پروردگار رحمانہ؟ أمة، یتھ امتس اندر، يدعون إلى الخير، دپان یِم لوٗکن رٕژٕچ دعوت دِن۔ اگر لوٗکھ وٕچھن کُنہِ کامہِ اندر، تۄہہِ منٛز گژھِ جماعت اکھ کھڑا گژھٕنۍ، تۄہہِ منٛز گژھن نفر 10 کھڑا گژھٕنۍ، تۄہہِ منٛز گژھن نفر 20 کھڑا گژھٕنۍ، یِم زن یِمن لوٗکن رٕژٕچ دعوت دِن، إلى الخير، خٲرس کُن اننکھ، بُرٲیو نِش رُکاونکھ، بدکٲریو نِش رُکاونکھ۔ یہِ چھُ رب الکائنات، یتھ کائناتس منٛز روزن وٲلِس أمِس پننِس بندس یہِ ذمہٕ وٲری سونپان کہِ اے میانہِ بندٕ، تۄہہِ منٛز گوٚژھ یہِ جماعت تہِ آسٕنۍ۔ یِتھ پٲٹھۍ زن آز چھِ سانٮ۪ن نظرن اندر، یِم زن سٲنۍ مولوی حضرات چھِ، یا عٲلم سٲنۍ بٲے چھِ، یا کینٛہہ سٲنۍ بُزرگ چھِ، یِم چھِ دیٖنٕچ خدمت کران، مگر یہِ زانو نہٕ أسۍ، یہِ کرو نہٕ أسۍ کوٗشِش کہِ أسۍ ونو یِمن، تُہۍ چھِو شاید دیٖنٕکۍ ٹھیکہٕ دار، یا یِمن ونو بدل بدل کانٛہہ کتھ۔ نہ، نہ، یہِ چھُ پروردگار رحمانن یِمن انسانن یہِ ذمہٕ وٲری سونپمٕژ۔ یہِ چھَنہٕ دُنیہٕکۍ کٲنٛسہِ انسانن سونپمٕژ کِہیٖنۍ۔ یہِ چھَنہٕ ژےٚ تہٕ مےٚ کٲنٛسہِ انسانس ووٚنمُت کِہیٖنۍ کہِ اے انسان، ژٕ بن نیک یا ژٕ کر فلٲنی عمل، بلکہِ چھُ خۄد پروردگار رحمان قرآن مقدسس منٛز فرماوان، دپان، اے میانیو بندو، تۄہہِ منٛز گٔژھ جماعتھا یِژھ تہِ آسٕنۍ، یُس زن خٲرس کُن دعوت دِیہِ، یُس زن بُرٕ کامٮ۪ن نِش یِمن میانٮ۪ن بندن رُکایہِ۔ وَيَأْمُرُونَ بِالْمَعْرُوفِ۔ اللہ اکبر۔ دپان، امہِ پتہٕ گژھِ نا، یِم زن یہِ جماعت کھڑا گژھِ، یُس زن یتھ گامس اندر، اتھ علاقس اندر، یِم زن کینٛہہ چند انسان آسن، یِہنٛدٮ۪ن شانن پٮ۪ٹھ یہِ بار آسہِ، یِمن پروردگار رحمانن علم آسہِ عطا کوٚرمُت، علمٕچ صلٲحیت آسٮ۪کھ عطا کٔرمٕژ، لیکن یِمن پٮ۪ٹھ چھِ ذمہ دٲری تہِ۔ کیٛاہ چھےٚ ذمہ دٲری؟ وَيَأْمُرُونَ بِالْمَعْرُوفِ وَيَنْهَوْنَ عَنِ الْمُنْكَرِ۔ دپان، یِمن لوٗکن ٲسۍزیو، یعنی کہِ نہی عن المنکر روزناوان، یِم ٲسۍزیوکھ بُرٲیو نِش باز انان اور یِم ٲسۍزیوکھ انان رٕژ وتہِ پٮ۪ٹھ، یِم ٲسۍزیوکھ لگاوان رٕژن کامٮ۪ن کُن۔ اگر کُنہِ جایہِ کانٛہہ انسان وٕچھُن غلط کران، کانٛہہ انسان وٕچھُن غلط پکان، کانٛہہ انسان وٕچھُن غلط رٹان، ذمہ وٲری چھِ تتھ جمٲژ پٮ۪ٹھ، یِمن پروردگار رحمانن یہِ علم کوٚر عطا، قرآن مقدس چھُس نوٲزِن، احادیث دِتنکھ، اتھ قٲبِل چُنِن اور امہِ پتہٕ ووٚننکھ، وَيَأْمُرُونَ بِالْمَعْرُوفِ وَيَنْهَوْنَ عَنِ الْمُنْكَرِ۔ اے میانیو بندو، تۄہہِ پٮ۪ٹھ چھو یہِ ذمہ دٲری، ییٚلہِ تہِ تُہۍ دُنیاہس اندر کانٛہہ تہِ انسان وٕچھِو غلط قدم تُلان، یہِ رُکٲوزیون امہِ نِش۔ امہِ پتہٕ کیٛاہ چھِ؟ وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ سورہ آل عمرانس اندر چھُ رب الکائنات فرماوان، دپان، یِمے چھِ تِم لوٗکھ۔ اللہ اکبر۔ گوٚو کہِ یُس دیٖنٕچ خدمت کرِ، چاہے اتھ منٛز عٲلم آسیا، طالب علم آسیا، عام انسان آسیا، مگر غرض چھُ یُس نیکی ہٕنٛز دعوت دِیہِ، یُس أکِس انسانس رٕژ کتھ ونہِ، اتھ منٛز چھِ ہر کانٛہہ برابر۔ کُنہِ تہِ طریٖقہٕ، کمہِ لہجہٕ، کمہِ ذہنہٕ، کُس زبان کرِ سُہ استعمال، کُس سلوٗک کرِ سُہ استعمال لُکن سۭتۍ، مگر غرض و غایت ییٚلہِ أکِس انسانس یُتُے آسہِ، لُکھ گٔژھۍ دیٖنس کُن یِنۍ، لُکھ گٔژھۍ نہٕ بُرٕ کامٮ۪ن منٛز پھسٕنۍ، کٲنٛسہِ انسانس گوٚژھ نہٕ کُنہِ اندٕ کانٛہہ یہِ ہسا گۄناہ کرنُک موقعہٕ میلُن، کٲنٛسہِ انسانس سۭتۍ گوٚژھ نہٕ ظُلُم گژھُن، کٲنٛسہِ انسانس سۭتۍ گٔژھ نہٕ زیادتی گژھٕنۍ، کٲنٛسہِ انسانس سۭتۍ گوٚژھ نہٕ کُنہِ طریٖقُک کانٛہہ مُشکلات یُن۔ گوٚو کہِ ییٚلہِ یہِ انسان یِمن کامٮ۪ن پٮ۪ٹھ کار آمد سپدِ، یہِ کُس وتھ کرِ پتہٕ اختیار، کِتھ پٲٹھۍ کرِ پنُن پان استعمال یِمن لوٗکن دعوت دِنس، سُہ چھُ انسان پانے زانان۔ اللہ رب العزت چھُ فرماوان، وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ، دپان، یِمے چھِ تِم لوٗکھ یِم زن نجات چھِ لبان۔ دپان، یِمے چھِ تِم لوٗکھ یِم زن نجات چھِ لبان، یِم زن رٕژ وتھ چھِ لبان، یِمن زن رٕژ وتھ پٮ۪ٹھ چھُ پروردگار رحمان قبول کران۔ امہِ پتہٕ فرموو بیٚیِس جایہِ قرآن مقدسس اندر پروردگار رحمانن، دپان، كنتم خير أمة أخرجت للناس۔ اللہ اکبر، اللہ اکبر۔ گۄڈٕ سونپنکھ ذمہ دٲری، دپان، تۄہہِ منٛز چھِ یعنی کہِ اکھ جماعت، امِچ تہِ چھِ ضروٗرت، یِم لُکھ تہِ گژھن آسٕنۍ۔ مگر امہِ پتہٕ فرموو پروردگار رحمانن، كنتم خير أمة أخرجت للناس۔ امہِ پتہٕ چھُس کران تعریٖف۔ گۄڈٕ سونپنکھ ذمہ دٲری، دپان، اکھ جماعت گژھِ آسٕنۍ۔ امہِ پتہٕ چھُکھ کران تعریٖف پانے۔ پانے ونان رب الکائنات ذمہ دٲری تہِ، پانے ونان تۄہہِ منٛز گژھن یِم میٲنۍ بندٕ تہِ آسٕنۍ، یِم زن باقین لوٗکن رٕژ رٕژ دعوت دِن، رٕژ کتھ ونن، مگر پانے چھُکھ تعریٖف کران۔ دپان چھُ، تُہۍ حض چھِو بہتریٖن اُمت۔ اللہ اکبر۔ ہوٚتہِ گوٚو، یہِ پٔتمِس آیہِ شریٖفس اندر فرموونکھ، اکھ جماعت گٔژھ آسٕنۍ تۄہہِ اندر، یُس یِمن خرافاتن رُکایہِ، یُس زن غلط کامہِ رُکایہِ، یُس زن ظُلمس رُکایہِ، یُس زن، یہِ ہسا یہِ، کٲنٛسہِ اِنسانَس پٮ۪ٹھ آسہِ، کٲنٛسہِ یتیٖمَس پٮ۪ٹھ آسہِ ظُلُم گژھان، اَتھ رُکایہِ، مگر ییٚتھٮ۪ن کٔرِن سٲری جمع۔ اَتھٮ۪ن کٔرِن ہُم تہِ جمع، اَتھٮ۪ن کٔرِن دعوت دِنہٕ وٲلۍ تہِ، اَتھٮ۪ن کٔرِن تِم عام اِنسان تہِ جمع، اَتھٮ۪ن کٔرِن نماز گُزار تہِ جمع، اَتھٮ۪ن کٔرِن بے نماز تہِ جمع۔ غرض کہِ اَتھٮ۪ن دیُتُن سارنٕے کُنُے درس، "كنتم خير أمة أخرجت للناس"۔ اے روئے زمینس پٮ۪ٹھ زندگی بسر کرن والہِ میانہِ بندٕ، ژٕ ہاو چھُکھ بہترین اُمتی۔ اللہ اکبر۔ مشابہت دِژنس۔ اللہ اکبر، اللہ اکبر۔ یعنی کہِ فرمونکھ، ژٕ چھُکھ بہترین اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد۔ دپان، تُہۍ ہسا چھِو آمٕتۍ اخرجت للناس۔ دپان، تُہۍ چھِو بہترین اُمت آمُت ژارنہٕ یتھ کائناتس اندر۔ گوٚو کہِ ژارنُک لفظ چھُ یِوان تتہِ استعمال کرنہٕ۔ اگر أسۍ توٚمُل چھِ انان یا کانٛہہ چیٖز چھِ گرِ انان، پتہٕ چھِ دپان، اتھ منٛز وٕچھِو، اتھ منٛز ما چھِ کَن، اتھ منٛز ما چھُ کانٛہہ گنٛدٕ چیٖز چھُلیومُت، ییٚمہِ سۭتۍ یہِ غذا خراب گژھِ۔ گوٚو کہِ أسۍ چھِ سَمان، أسۍ چھِ یہِ صاف کران، أسۍ چھِ تھاوان صاف اور شفاف کٔرِتھ یہِ چیٖز، امہِ پتہٕ چھِ استعمال کران۔ یِتھے پٲٹھۍ چھُ رب الکائنات فرماوان، دپان، تُہۍ چھِو مےٚ ژٲرِتھ کٔڑمٕتۍ۔ اللہ اکبر۔ دپان، تُہۍ چھِو مےٚ ژٲرِتھ کٔڑمٕتۍ اور امہِ پتہٕ چھِ مےٚ بنٲومٕژ بہترین اُمت۔ گوٚو کہِ ژارنُک لفظ یُس زن چھُ، یہِ چھُ اَسہِ واریاہن چیٖزن، یعنی کہِ حٮ۪س دِوان، سٲنۍ ذہن گژھِ بیدار گژھٕنۍ۔ رب الکائنات چھُ فرماوان، تُہۍ چھِو مےٚ ژٲرِتھ کٔڑمٕتۍ۔ تُہۍ چھِو مےٚ یتھ اُمتس خٲطرٕ، یتھ کائناتس خٲطرٕ ژٲرِتھ کٔڑمٕتۍ، چھانٛٹھ دِتھ کٔڑمٕتۍ۔ لہذا تُہۍ کیٛاہ کٲم چھو؟ تأمرون بالمعروف وتنهون عن المنکر۔ دپان، تُہۍ تہِ چھو یِہوٚے کٲم۔ گۄڈٕ دپان رب الکائنات، تۄہہِ منٛز گٔژھ اکھ جماعت آسٕنۍ۔ امہِ پتہٕ چھُ رب الکائنات دپان، تُہۍ سٲری چھِو بہتریٖن، تُہۍ سٲری چھِو مےٚ ژٲرِتھ کٔڑمٕتۍ، چھانٛٹھ دِتھ کٔڑمٕتۍ، مگر تُہۍ سارنٕے پٮ۪ٹھ چھو ذمہ دٲری۔ اکھ گوٚو پٔتمِس آیہِ شریٖفس منٛز ونان رب الکائنات، اکھ جماعت گٔژھ امہِ خٲطرٕ آسٕنۍ، مگر یتھ منٛز فرمووُن، تُہۍ سارنٕے پٮ۪ٹھ چھو ذمہ دٲری۔ کیٛاہ پروردگار رحمانہ؟ دپان، تأمرون بالمعروف، دپان، رٕژ کتھ ٲسۍزیو لوٗکن ونان۔ سُہ کتھ ٲسۍزیو ونان پننِس بٲیِس، ییٚمہِ سۭتۍ تٔمِس فٲیدٕ میلہِ۔ سُہ کتھ ٲسۍزیو پننِس یارس ونان، ییٚمہِ سۭتۍ تٔمِس فٲیدٕ میلہِ زندگی منٛز۔ دیٖنٕچ کتھ ٲسۍزیوس ونان، اسلامٕچ کتھ ٲسۍزیوس ونان، فٲیدٕچ کتھ ٲسۍزیوس ونان، نۄقصان نِش ٲسۍزیون دوٗر تھاونٕچ کوٗشش کران۔ اور بیٚیہِ کیٛاہ ٲسۍزیو کران؟ وتنهون عن المنکر۔ بیٚیہِ اگر غلط وٕچھوس، بیٚیہِ اگر غلط وٕچھُن بوزان، بیٚیہِ اگر غلط وٕچھُن وٕچھان، بیٚیہِ اگر غلط وٕچھُن رٹان، بیٚیہِ اگر غلط وٕچھُن پکان، بیٚیہِ اگر غلط وتھ وٕچھُن اختیار کران، یا غلط انسان سُنٛد وٕچھُس تعلقات، تیٚلہِ کیٛاہ چھو تۄہہِ پٮ۪ٹھ ذمہ دٲری پرٛٮ۪تھ کٲنٛسہِ انسانس؟ وتنهون عن المنکر۔ تیٚلہِ کٔرۍزیو کوٗشش، یہِ رُکٲوزیون اتہِ نِش، یہِ أنۍزیون باز، ییٚمِس دیٖزیو نہٕ ساتھ اتھ منٛز۔ اگر یہِ غلط پکان چھُ، ییٚمِس دیٖزیو نہٕ ساتھ غلط پکنس، ییٚمِس نِش کٔرۍزیو کنارہ کش تھوڑا۔ اَوٕ موٗجوٗب نہٕ کینٛہہ، یہِ ترٛاوون دوٗر، یہِ ترٛاوون أتھۍ وتہِ پٮ۪ٹھ، نہ، نہ، بلکہِ اَوٕ موٗجوٗب گوٚو ییٚمِس تھاو بہٕ تھوڑا دوٗرٮ۪ر، دٮ۪و اَمی سۭتۍ ما سُدھرِ۔ نیت گٔژھ آسٕنۍ أکِس اِنسانَس یِہوٚے کہِ اَمی سۭتۍ ما یی یہِ باز۔ اَمہِ پَتہٕ چھُ رب الکائنات فرماوان، وتؤمنون بالله۔ دَپان، یِمَے چھِ تِم لوٗکھ، یِم مےٚ پٮ۪ٹھ چھِ ایمان تھاوان، یُس زَن میون فرمان چھُ، یَتھ پٮ۪ٹھ چھِ عمل پیرا سپدان، تأمرون بالمعروف تہِ چھِ کران، نہی عن المنکر تہِ چھِ کران۔ أکِس اِنسانَس چھِنہٕ دِوان بُرٕ کٲم کرنہٕ تہِ، أکِس اِنسانَس اگر وٕچھُن بُرٕ کٲم، اَمہِ نِش تہِ چھُس رُکاوان۔ دَپان، یِمَے چھِ تِم لوٗکھ، یِم زَن رب الکائناتَس یہِ ہسا یہِ پٮ۪ٹھ ایمان اَنَن وٲلۍ چھِ۔ گوٚو کہِ أکِس اِنسانَس چھُ رب الکائناتَن یہِ ذمہ دٲری سونٛپمٕژ۔ اَکھ اِنسان گوٚژھ نہٕ اَتھ غلط فہمی منٛز آسُن کِہیٖنۍ کہِ شاید چھِ مولوی صٲبنٕے یوت ذمہ دٲری، شاید چھِ گامہٕ کِس زِٹھسٕے یوت ذمہ دٲری، شاید چھِ یِم زَن سٲنۍ حٲج صٲب چھِ، یہِ ہسا یہِ رب الکائنات تھٲیِن پرٛٮ۪تھ کٲنٛسہِ حٲج صٲبَس حج قبوٗل، یِمنٕے یوت شاید ذمہ دٲری، یا مسجد شریف کِس صدر صٲبسٕے یوت ذمہ دٲری، یا اوقاف والنٕے یوت ذمہ دٲری، یِمٕے رُکاوَن پرٛٮ۪تھ کانٛہہ چیٖز۔ نہ، قرآنُک حُکُم چھُ واضح، تۄہہِ سارنٕے پٮ۪ٹھ چھو ذمہ دٲری۔ اگر کانٛہہ اِنسان وٕچھُن غلط کران، یہِ رُکٲیِو نہٕ اَمہِ نِش۔ اگر کانٛہہ اِنسان وٕچھُن غلط وٕچھان، کوٗشِش کٔرِو یہِ أنِو دیٖنِ اِسلامَس کُن، ییٚمِس دِیِو رٕژ تربیت۔ اس لیے چھُ رب الکائنات اعلان کران سارنٕے اِنسانَن قرآنِ مُقَدَّسَس اندر۔ اَمہِ پتہٕ چھُ فرماوان پروردگار رحمان أتھۍ یہِ ہسا یہِ قرآنِ مُقَدَّسَس اندر بیٚیِس مُقامَس اندر، وتعاونوا على البر والتقوى ولا تعاونوا على الإثم والعدوان۔ أکِس مُقامَس پٮ۪ٹھ فرماوُن، دَپان، تۄہہِ منٛز گژھِ اکھ جماعت آسٕنۍ سُہ، یُس زَن یِمن لوٗکن درس دی، یُس زن لُکن قرآن ہیٚچھنایہِ، یُس زن لُکن حدیث ہیٚچھنایہِ، یُس زن لُکن مسجد کُن کرِ یہِ ہسا یہِ مٲیِل، یُس زن دارالعلومن کُن کرٮ۪کھ مٲیِل، درسگاہن کُن کرٮ۪کھ مٲیِل، درسِ حدیث پرنایکھ، درسِ قرآن پرنایکھ۔ بیٚیہِ جایہِ فرمووُن، تۄہہِ چھو سارنٕے ذمہ دٲری نہی عن المنکر امِچ کرنٕے، امر بالمعروف نہی عن المنکر۔ اور ییٚتہِ زن فرموو پروردگار رحمانن، دپان، ییٚلہِ تُہۍ پانہٕ ؤنۍ، اللہ اکبر، دپان، ییٚلہِ تُہۍ منٛز، میانٮ۪ن بندن منٛز پانہٕ ؤنۍ ییٚلہِ تہِ کانٛہہ نیک عمل ٲسِو کران، کیٛاہ ٲسِو کران؟ ولا تعاونوا علی البر والتقوی۔ ییٚلہِ تہِ کانٛہہ رٕژ عمل ٲسِو کران، اتھ منٛز ٲسۍزیون بیٛاکھ مسلمان بوے شریٖک کران، اتھ پٮ۪ٹھ ٲسۍزیو أکِس تہٕ بیٚیِس مدد کران۔ ییٚلہِ تُہۍ نیک کانٛہہ عمل ٲسِو کران، چاہے تُہۍ مسجد شریف بنٲیوا، چاہے تُہۍ درسگاہ بنٲیوا، چاہے تُہۍ کانٛہہ رٕژ عمل کٔروا، چاہے تُہۍ کانٛہہ اجتماع کٔروا قٲیِم، رب سُنٛد حُکم چھُ، پروردگار رحمان سُنٛد چھُ یہِ حُکم، دپان، اے میانہِ بندٕ، ییٚلہِ ژےٚ مےٚ ووٚنُے اکھ جماعت گٔژھ آسٕنۍ، امہِ خٲطرٕ یہِ ہیٚچھنایہِ لُکن قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم، یہِ ہیٚچھنایکھ میون کلام، یہِ کرناکھ میٲنۍ پہچان، یہِ ونکھ پروردگار رحمان کُس چھُ، یہِ ونکھ خۄدا پروردگار رحمان کٔمِس چھُ ونان، یہِ کرِ جنتُک ذِکر، یہِ کرِ جہنمُک ذِکر، یہِ ونہِ دُنیہُک یہِ ہسا نظام کُس چھُ پکناوان، یہِ ونہِ تمام کینٛہہ۔ اور یہِ جماعت تہِ گژھِ تۄہہِ منٛز آسٕنۍ، مگر تُہۍ سارنٕے چھو ذمہ دٲری، تُہۍ گٔژھِو أکِس تہٕ بیٚیِس مددگار ثٲبت گژھٕنۍ۔ اور ییٚتٮ۪ن فرموو پروردگار رحمانن بیٚیہِ جایہِ قرآن مجیدس اندر، دپان، اے میانہِ بندٕ، ییٚلہِ تُہۍ نیک کٲم ٲسِو کران، اتھ منٛز ٲسِو أکِس تہٕ بیٚیِس مدد کران۔ گوٚو کہِ معلوم چھُ سپدان، ییٚلہِ تہِ أسۍ کانٛہہ نیک قدم تُلو، اَسہِ گٔژھ فکر آسٕنۍ، اتھ منٛز گٔژھۍ سٲری مسلمان بٲے شریٖک گژھٕنۍ۔ کیازِ کہِ یہِ دُنیا چھُ أکِس اِنسانَس ترٛاوُن۔ پگاہ ییٚمہِ ساتہٕ یہِ اِنسان روزِ محشرس اندر کھڑا گژھِ، رب الکائنات گژھِ أمِس اِنسانس، وَن سا میانہِ بندٕ، ژےٚ نزدیٖک سوزے مےٚ، ژےٚ برونٛٹھ کُن سوزے مےٚ قرآنِ مقدس، وَن سا یُس اتھ منٛز تہِ مےٚ یعنی کہِ تربیت کرے، اتھ پٮ۪ٹھ کیٛاہ کوٚرُتھ، غور کوتاہ کوٚرُتھ، لُکن تام کوتاہ واتنووُکھ۔ تَوَے فرموو نبی رحمت صلی اللہ علیہ وسلمو، دَپان، ییٚلہِ میون کانٛہہ اُمتی چھُ مَران یا دُنیاہَس اندر کانٛہہ اِنسان چھُ مَران، دَپان، پانٛژھ ملک چھِ یِوان أمِس نِش۔ کٔژ؟ دَپان، پانٛژھ فرشتہٕ چھِ یِوان أمِس اِنسانَس نِش۔ دَپان، گۄڈٕنیُک فرشتہٕ چھُ یِوان، ییٚمہِ ساتہٕ أمِس اِنسانَس نِش چھُ حضرت عزرائیل علیہ السلام یِوان روح قبض کرنہِ، دَپان، بیٛاکھ ملکہ چھُ آسان أمِس اِنسانَس نِش۔ دَپان، یہِ چھُ أمِس اِنسانَس ہٮ۪س دِوان۔ دَپان چھُس، اے اِنسان، اے روئے زمینس پٮ۪ٹھ زندگی بسر کرن والہِ شخص، ژٕ کوٚت درٛاکھ؟ ژٕ اوسُکھ دپان، راتھ تام یہِ باغ چھُ میون، یہِ گرٕ چھُ میون، یہِ اہل و عیال چھُ میون، ژٕ کوٚت درٛاکھ؟ ژٕ کوٚت درٛاکھ یِمن ترٛٲیِتھ؟ دپان، یہِ اِنسان چھُ خاموشی سان أمِس فرشتس آسان وٕچھان۔ اَکہِ کَنہِ چھُ آسان أمِس اِنسانس عزرائیل علیہ السلام آمُت روح قبض کرنہِ۔ اَکہِ کَنہِ چھُ آسان أمِس اِنسانس آمُت یعنی کہِ سُہ ٹایم، سُہ وقت، یتھ دُنیاہس پتہٕ، اہل و عیالس پتہٕ، پننِس اتھ پراپرٹی پتہٕ چھُنہٕ آسان پنُن پان ختم کوٚرمُت، مگر بیٚیہِ چھُ آسان أمِس اِنسانس یہِ ملک ونان، اے اِنسان، ژٕ اوسُکھ راتھ تام ونان، یہِ سٲلِم نظام چھُ میون، یہِ سٲلِم کینٛہہ یُس یتھ، یہِ ہسا یہِ میانہِ پراپرٹی منٛز چھُ سٲلِم میون، ژٕ کوٚت درٛاکھ؟ دپان، گۄڈٕنیُک یُس زن لفظ چھُ آسان، یُس زن یہِ بیٛاکھ ملک چھُ یِوان أمِس نزدیٖک، ییٚمِس اِنسانس نزدیٖک، ییٚمِس یہِ دُنیا چھُ آسان ترٛاوُن، دپان، یہِ چھُ دپان ییٚمِس، ژٕ کوٚت درٛاکھ؟ کیٛاہ گوٚوُے؟ کوٚت چھُے ژےٚ گژھُن؟ یتھ دُنیاہس پتہٕ ژٕ أزیُک تام اوسُکھ، ژےٚ کوٚت چھُے گژھُن؟ دپان، یہِ فرشتہٕ چھُ وۄتھان اور یہِ چھُ کوچ کران، یہِ چھُ نیران پننِس سفرس کُن۔ دپان، ییٚمِس اِنسانس یہِ کنس منٛز کتھ ترٛٲیِتھ، دپان، یہِ اِنسان چھُ افسوس کران۔ دپان چھُ، ہاے افسوس، ییٚمہِ مالہٕ خٲطرٕ، ییٚمہِ عیالہٕ خٲطرٕ، یتھ دُنیاہس خٲطرٕ مےٚ پنُن پان أزیُک تام فدا کوٚر۔ وٕچھ، آز چھِ مےٚ یِم ملک برونٛٹھ کنہِ یِوان، یِم چھِ دپان، ژےٚ کیٛازِ ترٛووُتھ یہِ سٲلِم کینٛہہ پتھ کُن؟ امہِ پتہٕ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، دپان، بیٛاکھ فرشتہٕ چھُ یِوان أمِس اِنسانس نزدیٖک۔ دپان، یہِ چھُس ونان، دپان چھُس، اے شخص، اے دُنیاہس منٛز زندگی بسر کرن والہِ اِنسان، ژٕ وَن مےٚ، یُس زن ژےٚ یہِ مکانات بنایو، یُس زن ژےٚ یہِ پانس خٲطرٕ بسنس خٲطرٕ، یُس زن یہِ دُنیاہس منٛز یہِ ہسا یہِ پانس قیام کرنہٕ خٲطرٕ یہِ مکان بنایو، یہِ کمہِ خٲطرٕ بنووُتھ؟ یہِ کمہِ خٲطرٕ بنایوتھ ژےٚ اور ترٛووُتھ کیٛازِ؟ ژےٚ اگر اَپُز ووٚنُتھ، ژےٚ اگر پونٛسہٕ کوٚرُتھ جمع، ژےٚ اگر بدل بدل یہِ ہسا یہِ چیٖز کٔرِتھ دُنیاہس اندر جمع اور پانس بسنہٕ خٲطرٕ بنایوتھ ژےٚ یہِ، ژٕ اوسُکھ اتھ منٛز آرام ترٛاوان، ژٕ اوسُکھ صبح وۄتھان امہِ گرٕ منٛز گژھان اوسُکھ یہِ ہسا مُلازم پیش اوسُکھ، نٮ۪بر اوسُکھ گژھان، تجارت کرنہِ اوسُکھ گژھان، موٚزوٗرۍ کرنہِ اوسُکھ گژھان۔ اور امہِ پتہٕ ییٚلہِ ژےٚ یہِ دُنیاہس اندر یہِ اوسُے ذہنس اندر، بہٕ ہسا روزٕ ہمیشہ گرس اندر، یہِ مکان کس ترٛووُتھ؟ یہِ مکان کیازِ ترٛووُتھ؟ یہِ کیازِ چھُکھ نہٕ پانس سۭتۍ پکناوان؟ دپان انسان چھُ نِوان پننِس، یہِ ہسا یہِ، اتھ ڈیکس ژٔنٛڈ، دپان چھُ، ہاے افسوس، یتھ کیٛاہ گوٚو؟ ییٚمہِ خٲطرٕ مےٚ پنُن پان ختم کریاو، نماز کٔرٕم ضایع، روزٕ کٔرِم ضایع، صدقہٕ خٲرات کوٚرُم ضایع، مگر آز چھُ یہِ ملک ونان مےٚ، یہِ مکان نِیَکھ پانس سۭتۍ، مگر اختیار چھُس نہٕ پانس سۭتۍ نِنس کِہیٖنۍ۔ اور امہِ پتہٕ چھُ ترٛیٚیِم فرشتہٕ ییٚمِس انسانس ونان، اور یہِ چھُ ہر کٲنٛسہِ انسانس یِوان وننہٕ تمہِ ساتہٕ، ییٚلہِ انسان یہِ دُنیا چھُ ترٛاوان، ییٚلہِ انسان یہِ عالم چھُ ترٛاوان، ییٚلہِ انسان پنُن گرٕ چھُ ترٛاوان، پنُن علاقہٕ چھُ ترٛاوان، پنُن گام چھُ ترٛاوان، ہر کٲنٛسہِ انسانس چھُ یِوان تمہِ ساتہٕ یہِ وننہٕ فرشتن ذٔریعہٕ، اے انسان، ژےٚ ییٚمہِ خٲطرٕ اوسُکھ لڑان، آز کیازِ ترٛووُتھ؟ فرموو، تِمن ترٛیٚیِم فرشتہٕ چھِ أمِس انسانس ونان، اے انسانا، اے روئے زمینس پٮ۪ٹھ زندگی بسر کرن والہِ انسان، ژےٚ چھُے واریاہ سفر کرُن۔ انسانس چھُ باسان، بہٕ چھُس 50 ؤرین، 40 ؤرین، 60 ؤرین دُنیاہس اندر۔ عام طور چھِ أسۍ ونان، دپان، او، یِم چھِ دُنیا وُچھمُت، یِم چھِ پرٛٮ۪تھ کُنہِ مُلکس منٛز چھِ گوٚمُت۔ مگر یپٲرۍ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم، دپان، یہِ ترٛیٚیِم فرشتہٕ چھِ أمِس انسانس ونان، ہے انسانا، سفر گوٚوُے وۄنۍ شروع۔ کیٛاہ گوٚوُے؟ دپان، یہِ فرشتہٕ چھُ أمِس انسانس ونان، ہے انسانا، دُنیا ترٛاون والیا، سفر گوٚوُے وۄنۍ شروع۔ البتہ سفر چھُے طویل، سفر چھُے واریاہ زیادٕ، سفر چھُے واریاہ دوٗر، سفر چھُے واریاہ کرٛوٗٹھ بٕتھِ۔ دپان، یہِ انسان چھُ سونٛچان، دپان، انسان چھُ ڈیکس دِوان ژٔنٛڈ، مےٚ دُنیا کریو خطا، مےٚ دُنیا وُچھ، مےٚ نے ذرا ذرا ترٛوو دُنیاہس اندر کُنہِ جایہِ، یوٚت نہٕ بہٕ ووتمُت چھُس۔ دپان، یہِ انسان چھُ امہِ ساتہٕ واریاہ کینٛہہ سونٛچان، مگر ییٚمِس نِش چھُنہٕ ٹایم آسان، ییٚمِس چھُ اَکہِ اَندٕ آسان ٹایم ووتمُت روح قبض کرنُک، اور بیٚیہِ اَندٕ چھُ آسان أمِس ملک ونان، ہے انسانا، وۄنۍ چھُے سفر واریاہ۔ اکھ انسان چھُ، ییٚمِس چھُ گژھُن اسلام آباد 2 منٹ کے لیے، یا ییٚمِس چھُ گژھُن جوٚم، یہِ ووت جوٚم، مگر أتۍ چھِ أمِس شخصا ونان، یہِ چھُے نہٕ جوٚم کینٛہہ، ژےٚ لگی واریاہ ٹایم، مگر خرچہٕ چھُ أمِس اوٚتُے تام، کِراے چھِ أمِس اوٚتُے تام، یہِ کیٛاہ سونٛچہِ؟ یہِ دَپہِ نہ، ہاے، مےٚ آسہِ ہا گَرے وُچھمُت، مےٚ آسہِ ہا گَرے تھوٚومُت کِراے برابر۔ تِمو ووٚن مےٚ ییٚتی چھُ جوٚم، تِمو ووٚن مےٚ ییٚتی چھُ فلٲنی جاے۔ مےٚ آسہِ ہا گَرے تھوٚومُت مُکمل تیٲری کٔرِتھ، وۄنۍ کوٚت گژھٕ بہٕ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ گوٚو کہِ یِژھٕے أسۍ مِثال آسہِ أکِس اِنسان سٕنٛدِ خٲطرٕ، دَپان ییٚلہِ اچانک أکِس اِنسانَس یی وَننہٕ مَرَن وِزِ، اے اِنسانا، سفر تیرا اب شروع ہوا۔ سفر گوٚوُے وۄنۍ شروع۔ سفر چھُ واریاہ، واریاہ یہِ ہسا لمبہٕ۔ سفر چھُ واریاہ کرٛوٗٹھ تہِ۔ اتھ منٛز چھِ واریاہ منزل یِوان۔ دپان یہِ انسان چھُ امہِ ساتہٕ ڈیکس ژٔنٛڈ دِوان، مگر امہِ برونٛٹھ اگر یہِ انسان یتھ دُنیاہس اندر، یُس زن أکِس انسانس رب الکائناتن زندگی عطا کٔر، اتھ زندگی سام ہے، اتھ زندگی قدر کرِ ہے، غلط وٕچھنہٕ نِش یہِ ہسا یہِ بچایا پنُن چشم، غلط پکنہٕ نِش بچایا پنٕنۍ پاے، غلط رٹنہٕ نِش بچایا پنُن اتھٕ، غلط خیالاتو، غلط سونچو نِش بچایا پننِس وجوٗدس۔ گوٚو کہِ ییٚمِس انسانس آسہِ ظٲہِر تہٕ باطن مُکمل، ییٚمِس آسہِ ظٲہِر تہٕ باطن پاک کٔرِتھ۔ اکھ انسانا چھُ، یہِ چھُ پانس سجاونٕچ کوٗشش کران، رُت لباس چھُ لاگان، رُت لباس لاگُن چھُ اصل، رُت لباس لاگُن چھُنہٕ غلط کینٛہہ، مگر ییٚتہِ انسان کوٗشش کران میون لباس گوٚژھ صاف آسُن، کوٗشش کران میون روے گوٚژھ صاف آسُن، کوٗشش کران مےٚ گوٚژھ نہٕ کانٛہہ انسان ونُن ژےٚ چھُے مل، کوٗشش کران انسان مےٚ گوٚژھ نہٕ کانٛہہ انسان ونُن چٲنِس پلوس چھُ مُشُک یِوان۔ یہِ چھُ دِن بہ دِن کوٗشش کران بہٕ گوٚژھُس صاف روزُن۔ دۄہے چھُ آسان یہِ شیٖشس برونٛٹھ کَنہِ نوجوان، بُزرگ، موج بیٚنہِ کوٗشش کران، یہِ شیٖشہٕ چھُ أمِس وَنان، ژےٚ منٛز کُس خٲمی چھِ، یہِ چھُ دوٗر کرنٕچ کوٗشش کران۔ تَتی چھِ أکِس اِنسانَس اَمِچ تہِ کوٗشش کرٕنۍ، اَتھ پٮ۪ٹھ تہِ محنت کرٕنۍ۔ یِتھ پٲٹھۍ أکِس اِنسانَس شیٖشہٕ چھُ برونٛٹھ کَنہِ آسان، یہِ چھُ وٕچھان مےٚ کَتٮ۪ن چھِ خٲمی، یہِ چھُ دوٗر کرنٕچ کوٗشش کران، کانٛہہ گوٚژھ نہٕ مےٚ پٮ۪ٹھ آنٛچ تُلُن۔ یِتھَے پٲٹھۍ چھِ أکِس اِنسانَس یُس زَن أنٛدرِم حالات چھِ، یُس زَن أنٛدرِم اِنسان سُنٛد سسٹم چھُ رب الکائناتَن تھوٚومُت، دِل چھُن تھوٚومُت، ہاں، یہِ تہِ چھُ یِتھَے پٲٹھۍ پاک کَرُن۔ ییٚتٮ۪ن أکِس اِنسانَس اَسہِ تکلیف واتنوو، کٲنٛسہِ اِنسانَس زبٲنۍ ذٔریعہٕ، کٲنٛسہِ اِنسانَس اَتھٕ کہِ ذٔریعہٕ، کٲنٛسہِ اِنسانَس کَتھو ذٔریعہٕ، ہاں، کٲنٛسہِ اِنسانَس واتنوو کُنہِ تہِ طریٖقو، یہِ ہسا یہِ، مُسلمان بٲیِس تکلیف، تَتہِ چھِ کَرٕنۍ یِتھ پٲٹھۍ أکِس اِنسانَس ظٲہِر، یہِ ہسا یہِ ظٲہِرَس منٛز نظرِ چھِ یِوان کانٛہہ خٲمی دوٗر چھُ کران۔ اَتہِ کرو أسۍ کوٗشِش یہِ مُسلمان بوے کرون رٲضۍ، اَتہِ کرو أسۍ کوٗشِش کٲنٛسہِ ہمسایَس دِمو نہٕ تکلیٖف، اَتہِ کرو أسۍ کوٗشِش پروردگار رحمان سُنٛد محبت تھاوو، اَتہِ کرو أسۍ کوٗشِش اگر کانٛہہ غلطی چھِ گژھان، اگر کانٛہہ خطا چھُ گژھان، کانٛہہ گۄناہ چھُ گژھان، کٲنٛسہِ اِنسانَس کانٛہہ تیُتھ اَتُر چھُ گژھان، تَتہِ کرو أسۍ کوٗشِش جلدی جلدی توبہٕ کرنٕچ۔ ییٚتہِ اکھ اِنسان وٕنکٮ۪ن ماہِ مُبارک دٔرِتھ، ماہِ رمضانس اندر روزٕ دٔرِتھ، بیٚیہِ تِمے حالات آیہِ ییٚمِس پیش۔ گوٚو، ییٚمِس اِنسانس چھُ پننِس پانس غور کرُن۔ ہو پانا یُس ژےٚ 30 دۄہن روزٕ دٔرتھ، 30 دۄہن اوسُکھ مسجد یِوان، 30 دۄہن اوسُکھ پابند صلات، 30 دۄہن اوسُکھ نہٕ کٲنٛسہِ غلط ونان، 30 دۄہن اوسُکھ نہٕ غلط کِہیٖنۍ، مگر ییٚلہِ عیٖد مۄکلے، ییٚلہِ عیٖد گٔے، یہِ ہسا یہِ اختتام، امہِ پتہٕ چھُ یہِ نوجوان بیٚیہِ غلط وٕچھان، بیٚیہِ غلط پکان، بیٚیہِ غلط بولان۔ أمِس اِنسانس چھِ یکدم کٲم ہیٚنۍ۔ ہو پانا یُس ژےٚ ماہِ مُبارک دوٚرُتھ، ژےٚ پٮ۪ٹھ چھُے نہٕ عذاب گوٚمُت کِہیٖنۍ۔ ژےٚ چھُے شاید، اللہ بچٲیِن، اللہ بچٲیِن، شاید فاقے ووت گٔمٕتۍ حٲصِل، کیازِ کہِ چٲنِس اتھ وجوٗدس آیہِ نہٕ کٕہٕنۍ تہِ چینجِنگ۔ گوٚو کہِ معلوٗم چھُ سپدان ییٚتہِ اِنسانس یہِ درس آو دِنہٕ کہِ اے اِنسانا، ییٚلہِ دُنیا ترٛایَکھ، وۄنۍ چھُے سفر طویل، وۄنۍ چھُے سفر واریاہ کرٛوٗٹھ، وۄنۍ چھُے سفر واریاہ زیوٗٹھ۔ تَتہِ چھِ أمِس جوانس، أمِس بُزرگس پانَے یہِ کٲم۔ اگر راتھ تام سانہِ مسجد بٔرِتھ ٲس آسان، مسجد جیلان ٲس، آز کیٛازِ چھِ بیٚیہِ سانہِ مسجد خٲلی گژھان؟ گوٚو کہِ یُس زن اثر چھُ، سُہ چھُنہٕ اَسہِ وُنہِ وجوٗدس منٛز ووٚتھمُت۔ یُس زن سون دِل چھُ، یہِ چھُنہٕ وُنہِ بدلیومُت کِہیٖنۍ۔ یُس زن سٲنِس دِلس ضروٗرت ٲس، سٲنِس وجوٗدس ضروٗرت ٲس، سٲنِس ایٖمانس ییٚمہِ سۭتۍ مضبوٗطی گژھِ ہے، سُہ چھُنہٕ وُنہِ اَسہِ شاید محنت پوٗرٕ گٔمٕژ سٲنِس دِلس پٮ۪ٹھ، سٲنِس وجوٗدس پٮ۪ٹھ ماہِ مُبارکس منٛز کِہیٖنۍ۔ یوٗت نہٕ تیوٗت کرو کوٗشِش، یعنی کہِ تأمرون بالمعروف وتنہون عن المنکر، یُس سخت وٕچھون غلط کامہِ وتہِ پٮ۪ٹھ، یہِ رُکاوون، کٲنٛسہِ اِنسانس دِمو نہٕ غلط کرنٕچ، یہِ ہسا یہِ تلقیٖن کِہیٖنۍ۔ یِہوٚے چھُ آسان درس، یِہوٚے چھُ پروردگار رحمان قرآنِ مجیدس منٛز تہِ أکِس پننِس بندس ہیٚچھناوان۔ یوٗت نہٕ تیوٗت کرو کوٗشِش، یِتھ پٲٹھۍ راتھ تام ٲسۍ مسجد یِوان، راتھ تام ٲسۍ أکِس بیٚیہِ سُنٛد خیال تھاوان، راتھ تام ٲسۍ أسۍ، یہِ ہسا یہِ، غلط وٕچھنہٕ نِش، غلط بوزنہٕ نِش، غلط وننہٕ نِش پنُن پان کنٹرولس منٛز تھاوان۔ یِہُنٛد ؤریَس کرو یِتھے پٲٹھۍ سٲری کوٗشِش۔ یِتھ پٲٹھۍ أسۍ ماہِ مُبارکس منٛز ٲسۍ زانان کہِ اگر غلط ونو، رۄب چھُ وٕچھان، اگر غلط پکو، رۄب چھُ وٕچھان، اگر غلط کٲنٛسہِ الزام لگاوو، رۄب چھُ وٕچھان۔ یِتھے پٲٹھۍ تھاوو أسۍ ذہنن اندر کہِ یِہُنٛد ؤریَس منٛز چھُ سُے پروردگار رحمان وٕچھان۔ یِتھ پٲٹھۍ ژٕ زانان سُہ ماہِ مُبارکس منٛز چھِ نماز پرٕنۍ فرض، عصر پرُن، ظہر پرُن، مغرب پرُن، فجر پرٕنۍ مےٚ پٮ۪ٹھ فرض۔ یِتھے پٲٹھۍ چھُ أکِس اِنسانس ذہنس منٛز تھاوُن، ہو، یِم نمازِ چھِ مےٚ پٮ۪ٹھ یِہُنٛد ؤریَس تہِ فرض۔ لہذا کٔرِتھ چھِ یُس زن محنت أسۍ ماہِ مُبارکس منٛز پننِس پانس پٮ۪ٹھ چھِ کرٕنۍ، یہِ محنت گژھِ برونٛہہ کُن رنگ تہِ انٕنۍ۔ اللہ رب العزت دِیِن اَسہِ وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنٕچ توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام عليكم ورحمة الله وبركاته۔ أعوذ بالله، بسم الله الرحمن الرحيم۔